یِمو مور حسین، تِمے کران یا حسین۔ مےٚ ووٚن اوترٕ تہِ، مومن کبھی شہادت پر ماتم نہیں منایا کرتے۔ ژٕ لاگکھ پنُن پان دگُن، ژٕ لاگکھ نوحہ کرُن، ژٕ لاگکھ پنُن ٹاسہٕ رہرے کرٕنۍ، وہ ناجائز ہے۔ ناجائز یہ نہیں ہے تو شادی کرے، تو بیاہ کرے، کوئی ناجائز نہیں۔ یا صفر میں یا محرم میں سیدنا علی رضی اللہ تعالیٰ عنہ کے ساتھ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہ کا نکاح ہوا ہے۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ وٕچھمُت آسہِ اِنٹروسٕے منٛز کہِ بیٚیہِ اَکہِ لَٹہِ بیٛاکھ اَکھ شخصیت۔ اگر أسۍ وَنو گۄڈٕ، أسۍ تھٔکۍ وۄنۍ یِمَن کَتھَن جواب دی دی، أسۍ تھٔکۍ وۄنۍ یِمَن سۭتۍ یِم کَتھٕ کٔرۍ کٔرۍ۔ أسۍ تھٔکۍ وۄنۍ یِمنٕے کَتھَن بار بار، بار بار، بار بار جواب دی دی۔ بہتر تہٕ جان گژھِ ہا کہِ پرٛٮ۪تھ کانٛہہ جوان پننہِ پننہِ جایہِ تھاوِ مُطالعہ۔ تَمہِ پَتہٕ تہِ کینٛژھن جوانَن ہٕنٛدِ گُزٲرِشہِ پٮ۪ٹھ یہِ ویٖڈیو بَناوُن، تاکہِ جوان قوم گژھِ نہٕ مُنحرف گژھُن کِہیٖنۍ تہِ نہٕ، جوان قوم گژھِ نہٕ شک و شُبہاتَن منٛز گِرفتار گژھُن کِہیٖنۍ تہِ نہٕ۔ یہِ چھُ مقصد سانہِ اَمہِ ویٖڈیو بَناونُک، نَتہٕ چھُنہٕ مےٚ کانٛہہ مقصد أمِس دِمہٕ ہا جواب۔ نہ، پرٛٮ۪تھ کانٛہہ جوان مُطالعہ کران، پرٛٮ۪تھ کٲنٛسہِ جوانَس چھِ نظر، پرٛٮ۪تھ کٲنٛسہِ جوانَس چھِ پَنٕنۍ فِکر۔ اگرچہِ أسۍ وٕچھو محبت امام حسین علیہ السلامَس سۭتۍ، سانٮ۪ن نظرَن منٛز چھُ اہلِ تسنن، اہلِ بیت علیہ السلامَن سۭتۍ سانہِ کھۄتہٕ زیادٕ محبت کران۔ وۄنۍ چھِ کینٛژھن جایَن کینٛہہ شخصیات تِم نظرِ گژھان، یِم زَن کٲنٛسہِ ہٕنٛدِس وَننَس دَپنَس پٮ۪ٹھ اگرچہِ زبٲنۍ سۭتۍ وَنان چھِ، أسۍ چھِ اہلِ بیتَن سۭتۍ محبت کران، ولی دِل چھُنہٕ سُہ چیٖز اقرار کران کِہیٖنۍ تہِ نہٕ۔ تَمہِ پَتہٕ گۄڈٕنٮ۪تھ کینٛہہ مُقدِمات کَرو، یِمو زَن أمِس جِنابَس پریشٲنی تُجمٕژ چھِ۔ گۄڈٕنٮ۪تھ کَرو تِہِنٛدٮ۪ن سوالاتَن ہُنٛد کینٛہہ مۄختصرن جواب تۄہہِ برونٛٹھ کَنٮ۪تھ عرض۔ گۄڈٕنِچ کَتھ یِم یہِ جِناب وَنان چھِ، سُہ چھُ امیر المؤمنین علیہ السلام سُنٛد نکاح۔ امیر المؤمنین علیہ السلام سُنٛد نکاح، بعضے چھِ وَنان یہِ گوٚو رجبَس منٛز، بعضے چھِ وَنان یہِ گوٚو ربیع الاولَس منٛز، بعضے چھِ وَنان یہِ گوٚو ذی الحجَس منٛز، بعضے چھِ وَنان یہِ گوٚو محرمَس منٛز یا صفرَس منٛز۔ اگرچہِ رِوایت واریاہ زیادٕ چھِ اَتھ مُتعلِق، ہُتھ منٛز گوٚوا، یَتھ منٛز گوٚوا، یَتھ منٛز گوٚوا، یَتھ منٛز گوٚوا کِنہٕ یَتھ منٛز گوٚو۔ مگر ییٚتنَس چھُنہٕ اَسہِ یہِ ٹینشن کینٛہہ کہِ امیر المؤمنین علیہ السلام سُنٛد نکاح آو محرمَس منٛز کرنہٕ۔ اگرچہِ امام حسین علیہ السلام سٕنٛز شہادت واقع گٔیہِ امیر المؤمنین علیہ السلام سٕنٛدِ پتہٕ واریاہ ٹایم۔ لہذا فکر چھِ اَسہِ یَتھ جایہِ تھاوٕنۍ کہِ اگر امیر المؤمنینن محرمس منٛز نکاح انجام دیُت تہِ، اَمہِ ساتہٕ اوس نہٕ امیر المؤمنین سُنٛد فرزند امام حسین علیہ السلام شہادتس ووتمُت کِہیٖنۍ تہِ نہٕ۔ وۄنۍ یہِ بناوُن وجہ کہِ أسۍ ہٮ۪کو محرمس منٛز نکاح کٔرِتھ، مطلب، یہِ کۄس عقل چھِ یہِ چیٖز وَنان؟ کٔمِس اِنسان سٕنٛز عقل کَرِ یَتھ چیٖزِ، یعنی یَتھ کَتھِ دَپہِ، آ، یہِ چھُ صحیح کہِ امیر المؤمنین علیہ السلام سُنٛد نکاح گوٚو کوتاہ ٹایم برونٛٹھ، امام حسین علیہ السلام سٕنٛز شہادت گٔے کوتاہ ٹایم پتہٕ؟ یِمن چیٖزن چھِ پانہٕ ؤنۍ واریاہ زیادٕ فرق۔ یِم چیٖز لُکن برونٛٹھ کنہِ ترٛاوُن، اَتھ چھِ وَنان جہالتُک کول، جہالتٕچ فِکر۔ یہِ چھِ جہالت۔ اَتھ منٛز وَسُن اِنسان وَنہِ کہِ امیر المؤمنین علی ابن ابی طالبن کوٚر محرمس منٛز خانٛدر، لہذا اَتھ چھُنہٕ اِشکال کِہیٖنۍ تہِ نہٕ۔ اگر گرِ مول مران چھُ، اِنسان چھُنہٕ تا قیامت تٔمۍ سٕنٛدِس مرنس پٮ۪ٹھ خانٛدر کران کِہیٖنۍ تہِ نہٕ۔ ژٕ چھُکھ وَنان فرزندِ رسول سٕنٛدِس اَتھ شہادتس پٮ۪ٹھ کرو خانٛدر۔ کربلاہس منٛز چھُنہٕ اکھ دۄہ مُصیبتُک کِہیٖنۍ تہِ نہٕ، بلکہِ فُل کربلا، یعنی از اول محرم تا آخر صفر چھِ پرٛٮ۪تھ اکھ قدم یُس مظلوٗمیتس پٮ۪ٹھ چھُ۔ انشاءاللہ دِمو یتھ ویٖڈیوَس منٛز ادامہٕ یِمن کتھن، دِمو یتھ ویٖڈیوَس منٛز یِمن کتھن چیٖز۔ فی الحال اوس مےٚ ییٚتنَس یہِ اکھ نُقطہٕ گۄڈٕنیُک عرض کرُن کہِ امیر المؤمنین علیہ السلام سُنٛد نکاح بنہِ نہٕ جواز یتھ کتھِ کِہیٖنۍ تہِ نہٕ کہِ أسۍ ہٮ۪کو یعنی محرمس منٛز خانٛدر کٔرِتھ۔ کیازِ؟ امیر المؤمنین علیہ السلام ٲسۍ گۄڈٕ، امہِ پتہٕ آیہِ امام حسین علیہ السلام تہٕ تِم گٔے شہیٖد، تِمن پٮ۪ٹھ آو ظُلم کرنہٕ۔ دوٚیِم چیٖز، اگر ہسا اہلِ تشیع وَنان چھُ، أسۍ چھِنہٕ اَمہِ موٗجوٗب نکاح کران کِہیٖنۍ تہِ نہٕ، کیازِ اَتھ منٛز سپُد واقعہ، امام حسین علیہ السلام سپٕدۍ شہیٖد۔ اگر شہادت اصل چیٖز چھُ، اَتھ پٮ۪ٹھ گژھِ خۄش گژھُن، أسۍ کیازِ چھِ اَتھ پٮ۪ٹھ گِریہ کران؟ یہِ کَتھ تہِ پرٛژھو نہٕ اَسہِ کِہیٖنۍ تہِ نہٕ۔ یہِ کَتھ پرٛژھو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس۔ اگر ژےٚ اَتھ کَتھِ سۭتۍ یعنی پریشٲنی چھے کہِ أسۍ کیازِ چھِ امام حسین علیہ السلام سٕنٛدِس یَتھ شہادتس پٮ۪ٹھ گِریہ کران، أسۍ پرٛژھو پیغمبرس۔ گۄڈٕنِچ کَتھ، تِمو کیازِ کوٚر حضرت حمزہ علیہ السلامس پٮ۪ٹھ گِریہ؟ تِمو کیازِ کوٚر حضرت جعفر طیار ابن ابی طالبس پٮ۪ٹھ گِریہ؟ اگر نہٕ تِم کرہن گِریہ، أسۍ تہِ کرہو نہٕ کِہیٖنۍ تہِ نہٕ۔ تِمو کیازِ کوٚر امام حسین علیہ السلامس پٮ۪ٹھ گِریہ؟ اگر نہٕ تِم کرہن، أسۍ تہِ کرہو نہٕ کِہیٖنۍ تہِ نہٕ۔ یعنی أسۍ یُس یہِ کٲم انجام دِوان چھِ، یہِ چھِ أسۍ کٲم دِوان انجام سُنت رسوٗلَس مُطابِق۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد یہِ کینٛژھا تٔمۍ کوٚر، تی چھِ أسۍ کران۔ یعنی یہِ کَتھ تہِ وَنٕنۍ کہِ شہادت چھِ اَصٕل چیٖز، شہیٖد گژھُن چھُ بہتر، شہیٖد گژھنہٕ خٲطرٕ ٲسۍ دُعا کران تِم سٲری، بے شک تِم سٲری ٲسۍ دُعا کران شہادت خٲطرٕ، مگر تَمہِ پَتہٕ تَتھ پٮ۪ٹھ گِریہ کَرُن، تَتھ پٮ۪ٹھ عزادٲری کَرٕنۍ، اَتھ چھَنہٕ ممٲنیت کِہیٖنۍ تہِ نہٕ۔ وۄنۍ اگر اَسہِ پرٛژھن، تُہۍ کیٛازِ چھِو کران گِریہ؟ اَکھ وجہ ووٚن مےٚ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس سُنتس مُطابِق چھِ أسۍ گِریہ کران۔ کیٛازِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن کوٚر گِریہ، اَمہِ موٗجوٗبن چھِ أسۍ تہِ گِریہ کران۔ یا اَمہِ علاوٕ کیٛازِ چھِ أسۍ امام حسین علیہ السلامس پٮ۪ٹھ گِریہ کران؟ شہادت اَکہِ دۄہ واقعہ سپُد، أسۍ کیٛازِ چھِ گِریہ کران؟ وۄنۍ دۄن رٮ۪تن برابر چھِ أسۍ مناوان یِہٕنٛز شہادت۔ کیٛازِ چھِ مناوان؟ کیٛازِ چھِ أسۍ سمجھان کہِ یِمن دۄشوٕنی رٮ۪تن گژھِ یُن امام حسین علیہ السلام سٕنٛز عزادٲری کرنہٕ؟ اگرچہِ محرم، دٔہِم عاشورہ، اگرچہِ یہِ کربلا أکِس دۄہس منٛز دٔہمہِ عاشورہ دۄہ واقعہ سپُد، تمام گوٚو دٔہمہِ عاشورہ دۄہ، أسۍ کیٛازِ چھِ کران؟ کیٛازِ؟ یہِ چھِ سارنٕے پتہ، تاریٖخ چھےٚ بٔرۍ بٔرۍ یِمو چیٖزو نِش۔ امام حسین علیہ السلامس پٮ۪ٹھ آو آب بنٛد کرنہٕ۔ گۄڈٕنیتھٕے آیہِ وَتھ رَٹنہٕ۔ دوٚیمہِ عاشورہ ووت کربلا، اَتہِ پٮ۪ٹھ لوٚگ خود امام حسین علیہ السلام اضطرابس منٛز۔ ستمہِ عاشورہ پٮ۪ٹھ آیہِ، یعنی 7 محرم پٮ۪ٹھ آیہِ آب رَٹنہٕ وغیرہ۔ یِمو سۭتۍ چھِ تاریٖخ بٔرۍ بٔرۍ۔ وۄنۍ کَرِ کانٛہہ اِنکار، دَپہِ، "نہ سا، أمِس پٮ۪ٹھ گوٚو نہٕ کِہیٖنۍ تہِ نہٕ"، تَتھ ہٮ۪کو نہٕ أسۍ کٔرِتھ۔ کیٛازِ مُطالعہٕچ کمزوٗری چھےٚ، مُطالعہ پَزِ کَرُن، اِنشاء اللہ پرٛٮ۪تھ کانٛہہ واتہِ پنٛنِس پنٛنِس مقصدس۔ امام حسین علیہ السلامس امہِ پتن یُتھُے دٔہِم عاشورہ سپُد، امہِ پتن چھِ گژھان مُصیٖبتن ہٕنٛز گٔڑی سٹارٹ، تا شام، کوفہ وغیرہ وغیرہ وغیرہ، یپٲرۍ یپٲرۍ یِم نیٖکھ۔ یِم سورُے وقت یتھ منٛز یِم گُزراوان چھِ، یہِ چھُ سورُے مُصیٖبتن ہُنٛد وقت۔ وۄنۍ کیٛازِ چھِ أسۍ کران گِریہ یِمن پٮ۪ٹھ؟ صرف چھِنہٕ اَمے یوت خٲطرٕ أسۍ گِریہ کران کِہیٖنۍ، امام حسین علیہ السلام گٔے شہیٖد۔ نہ، اگر امام حسین شہیٖد گژھان، یہِ ٲس شہادت۔ علی اصغر سُنٛد شہیٖد گژھُن چھِ مظلومیت، یہِ چھُ ظُلم۔ خٲمن نار یُن دِنہٕ، یہِ چھُنہٕ شہادت کینٛہہ، یہِ چھُ مظلومیت، یہِ چھُ ظُلم۔ بی بی اسیٖر گژھنہِ، یہِ چھُنہٕ شہادت کینٛہہ، یہِ چھُ مظلومیت، یہِ چھُ ظُلم۔ تہٕ ظُلمس پٮ۪ٹھ گِریہ کرُن، کیٛازِ پروردگار عالمہٕ سٕنٛز سۄ آیات چھَنہ بوٗزمٕژ کِہیٖنۍ تہِ نہٕ، یَتھ منٛز پروردگار عالم فرماوان چھُ کہِ بہٕ چھُس نہٕ پسنٛد کران داد و فریاد دیُن، اما أکِس جایہِ ییٚتنَسَن ظٲلمس پٮ۪ٹھ، ییٚتنَسَن مظلوٗمس پٮ۪ٹھ ظُلم گژھِ، ییٚتَس مظلوٗمس پٮ۪ٹھ ظُلم گژھِ، تَتنَسَن پنٕنۍ آواز بُلند کرٕنۍ، داد و فریاد دِنۍ، اَتھ جایہِ چھُس بہٕ خۄش گژھان۔ اَتھ جایہِ چھُنہٕ مےٚ کھران چون یہِ داد و فریاد دیُن کِہیٖنۍ تہِ نہٕ، اَتھ جایہِ چھُس بہٕ خۄش گژھان اَمہِ چیٖزٕ سۭتۍ۔ أسۍ چھِ کربلہٕکِس ظُلمس ودان، أسۍ چھِ کربلہٕکِس ظُلمس پٮ۪ٹھ داد و فریاد دِوان، نالہٕ ژھانڈان۔ تہٕ اَتھ پٮ۪ٹھ چھُ اَسہِ فخر۔ اَسہِ چھُنہٕ کٲنٛسہِ ہٕنٛز امام سٕنٛز ضروٗرت کِہیٖنۍ تہِ نہٕ، اَسہِ چھُنہٕ کٲنٛسہِ ہٕنٛدِس فتوا سٕنٛز ضروٗرت کِہیٖنۍ تہِ نہٕ، اَسہِ چھِنہٕ ییٚمِچ ضروٗرت کِہیٖنۍ، کانٛہہ یی سُہ دِیہِ اَسہِ فتوا، وَل سا وۄنۍ چھُو تُہۍ ہُہ کران تہٕ وۄنۍ چھُو تُہۍ یہِ کران۔ اَسہِ خٲطرٕ امام صادق علیہ السلام سُنٛد یہِ اکھ قول کٲفی کہِ سون مانن وول، سون پیروکار، سُہ چھُ سانہِ خوشی منٛز خۄش گژھان، سٲنِس غمس منٛز غمگیٖن روزان۔ وۄنۍ یُس یہِ نام نہاد پننِس پانس ونان چھُ، بہٕ چھُس اہل بیتن سۭتۍ محبت کران، اہل بیتن ہُنٛد فرمان چھُنہٕ مانان کِہیٖنۍ تہِ نہٕ، اتھ چھُنہٕ محبت ونان۔ محبتُک معنی چھُ یی کہِ یہِ کینٛژھا تِم ونان، تتھ پٮ۪ٹھ عمل کرٕنۍ۔ اہل بیتن ہُنٛد فرمان چھُ سانہِ خوشی منٛز خۄش روزُن، سٲنِس غمس منٛز غمگیٖن روزُن۔ امہِ پتن تہِ کرو أسۍ خانٛدر، ولہٕ سا أسۍ کرو خانٛدر، اتھ چھُنہٕ اشکال کِہیٖنۍ۔ اتھ منٛز تہِ چھُ دۄہ، اتھ منٛز تہِ چھُ راتھ، اتھ منٛز تہِ چھُ ہُہ۔ دۄہ چھُ اتھ منٛز، راتھ چھِ اتھ منٛز، کر خانٛدر، اتھ منٛز کیٛاہ چھُ؟ صُبحس مرِ پنُن مول، تتھ پٮ۪ٹھ تہِ کر خانٛدر، اشکال کیٛاہ چھُ؟ انسان پنُن مول، پنُن موج، پنُن بوے، پنٕنۍ بیٚنہِ، پنُن فرزند اگر مران چھُ، تا قیامت چھُ روزان تتھ دۄہس پٮ۪ٹھ ڈٔٹِتھ یہِ کہِ بہٕ گٔژھٕس نہٕ امہِ دۄہ کانٛہہ خوشی ہٕنٛز کٲم کرُن۔ کیٛازِ سا؟ ییٚمہِ دۄہ گُزریو نا فلٲنۍ۔ مگر فرزند زہرا، فرزند رسول خدا، فرزند امیر المؤمنین علیہ السلام گُزریو۔ اتھ پٮ۪ٹھ چھِ شک تُلان کہِ نہ، أسۍ ہٮ۪کو خانٛدر کٔرِتھ، اتھ منٛز چھُ خانٛدر کرُن مُستحب، بِدعتن گژھِ ٹھوٚر، بِدعتن یی رُکاوٹ، وغیرہ وغیرہ وغیرہ۔ تہٕ تَمہِ پتہٕ وَنُن پننِس پانس، بہٕ چھُس اہل بیتن ہُنٛد دوستدار۔ کۄس عقل چھِ اَتھ چیٖزَس وَنان؟ اِنشاءاللہ اُمید کَرو کہِ یِم چیٖز یِم اَسہِ عرض کٔرۍ، یِم آسَن جوانَن خٲطرٕ مُفیٖد۔ تہٕ یِمَن جنابَن چھُنہٕ مےٚ عرض کِہیٖنۍ کَرُن، یِمَن جنابَن سۭتۍ چھُنہٕ مےٚ کٕہٕنۍ تہِ واٹھ، یِمَن جنابَن چھُنہٕ مےٚ کانٛہہ جواب دِنُک شوق کِہیٖنۍ۔ البتہ یِم کینٛژھا کَتھ عرض کَرِ، اِنشاءاللہ جوان یِمو زَن مےٚ پنٛنہِ جایہِ یِم کَتھ وَنِمَژ آسہِ کہِ کینٛژھا گژھِ یِمَن وَننہٕ یُن، کینٛژھا گژھِ یِمَن کَتھَن جواب یُن، اِنشاءاللہ تِمَن آسہِ پَنُن جواب میوٗلمُت۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔